نمسکار۔ بہٕ سنجے رینا چھُس پننہِ سماجچہِ سمست ماترِ شکتی، پننٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن سارنٕے پگاہ یُس بوٚڑ پرو چھُ ژٔنٛدرٕ شیٹھ ہُنٛد، اَمیُک مُبارک کران، پوش تہٕ کران۔ یہِ ژندن ششٹی یتھ ونان چھِ، ژٔنٛدرٕ شیٹھ بٹہٕ پٲٹھۍ ونان چھِ، یہِ چھُ سٮ۪ٹھاہ وۄتِم دۄہ۔ ہندو سماج یُس چھُ، اَمِکۍ یِم انگ چھِ، یِتھ پٲٹھۍ أسۍ کٲشِرۍ بٹہٕ چھِ، ڈوگرٕ چھِ، بنگٲلۍ چھِ، مرٲٹھۍ چھِ، یا انہِ انہِ چھِ، اَمہِ سۭتۍ چھُ یہِ سماج بنیومُت۔ اَمہِ وِراٹھ ہندو سماجُک چھُ اکھ مۄلوُن انگ سون سماج، بٹہٕ سماج، کٲشُر پنڈت سماج۔ أسۍ چھِ وَنان اَتھ ورتس ژٔنٛدرٕ شیٹھ۔ گوٚو، یہِ چھُ اَسہِ ژٔنٛدرم سُنٛد ورت، یا چھِس وَنان ژندن ششٹی، کیونکہ اَتھ ورتس سۭتۍ چھُ ژندُن تہِ آسان سمِلِت۔ اَتھ ورتس سۭتۍ چھُ ژندنُک گژھان سٮ۪ٹھاہ اُپیوگ، تَمہِ کِنۍ چھِ اَتھ ژندن ششٹی تہِ وَنان، یا کٲشِر پٲٹھۍ چھِس ژٔنٛدرٕ شیٹھ وَنان۔ آگم شاسترن منٛز چھُ سپشٹ لیٖکھِتھ اَمیُک پھل، یہِ کیازِ چھُ، یہِ ورت کَمہِ خٲطرٕ چھُ۔ تَتھ منٛز چھُ لیٖکھِتھ، یہِ ہسا چھُ اتینت سُکھی دامپتیہ جیٖونہٕ خٲطرٕ تہٕ گرہست جیٖونہٕ خٲطرٕ یہِ ورت یِوان کرنہٕ۔ تَتھ منٛز چھُ سپشٹ لیٖکھِتھ، کم از کم ہسا پزِ یہِ ستری جاتی 6 ؤرین کم کھۄتہٕ کم لگاتار یہِ ورت کرُن۔ تَمہِ پتہٕ ہسا پزِ اَتھ، ییٚمہِ دۄہ یہِ پوٗرٕ آسہِ، تَمہِ دۄہ اُدیاپن کرُن۔ خٲر، اگر یہِ تَمہِ وِزِ اُدیاپن کٔرِتھ تہِ بیٚیہِ درو، رُت پھل چھُ، خراب پھل چھُنہٕ کینٛہہ۔ اَتھ چھُ یِہلوکی پھل تہِ تہٕ پرلوکی پھل تہِ۔ وۄنۍ کرو أسۍ اَمہِ کِس دارشنِک پہلوٗوَس پٮ۪ٹھ کَتھ۔ یہِ کیٛاہ ورت چھُ، کیٛازِ چھُ یہِ ورت یِوان کرنہٕ؟ تۄہہِ ووٚنوٕ بہٕ، ہندو دھرم انُسار، سانہِ سنسکرتی انُسار یا ادروایز تہِ، اشوچ چھُ پٮ۪وان، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ ہونٛژھ۔ یہِ چھُ الگ الگ رنٛگن ہُنٛد آسان۔ زَن گوٚو، یہِ چھُ زٮ۪نہٕ ہونٛژھ تہِ پٮ۪وان، بتہٕ خانن کُنہِ وِزِ مَرن ہونٛژھ تہِ آسان، یا اَلپہٕ ہونٛژھ آسان، یا لوٚگوٗ ہونٛژھ آسان۔ ہونٛژس چھِ الگ الگ طریٖقہٕ۔ ہونٛژھ گوٚو، ییٚمہِ وِزِ نسا کانٛہہ دَیوی کاریہ یی کرنہٕ، اَکہِ قٕسمُک چھیٚچر یُس آسہِ، تَتھ چھِ ہونٛژھ وَنان۔ چوٗنٛکہِ بھگوانن یۄس یہِ ناری جاتی بنٲومٕژ چھِ تہٕ سرٛشٹی ہٕنٛدِ نِرمان ہیتو چھُ أمِس تھوٚومُت أمۍ اکھ ماسِک دھرم اکھ، یُس اتھ اشوچ پدھتی منٛزٕے، الپ اشوچ پدھتی منٛزٕے یِوان چھُ۔ کیازِ شریٖر کِنۍ چھِ آسان یہِ کینٛہس وقتس رٮ۪تہٕ پتہٕ رٮ۪تہٕ اسوستھ۔ اسوستھ آسنہٕ کِنٮ۪تھ چھَنہٕ ہٮ۪کان یہِ، یہِ چھِ آسان بٮ۪مار۔ بٮ۪مار آسنہٕ کِنۍ چھَنہٕ ہٮ۪کان یہِ دَیوی کارِ کٔرِتھ یا رُت کارِ کٔرِتھ۔ یا اَتھ چھِ أسۍ وَنان اَکہِ قٕسمُک چھُ آسان، کیٛازِ یہِ چھَنہٕ شرٛان ہٮ۪کان کٔرِتھ، یہِ چھَنہٕ باقٕے چیٖز ہٮ۪کان کٔرِتھ، یہِ چھِ آسان اَمہِ وِزِ اسوستھ۔ اَتھ تہِ چھِ أسۍ وَنان، اَتھ چھِ الپا شوچ وَنان، اَمہِ وِزِ نہٕ سُہ یی نہٕ دَیوی کارِ کرنہٕ کینٛہہ۔ اَسہِ چھِ اَتھ یِم بَٹہٕ چھِ، چوٗنٛکہِ اَسہِ ٲس اَمہِ کَتھِ ہٕنٛز سٮ۪ٹھاہ پَتہ برونٛٹھٕے۔ اَمی کِنۍ چھِنہٕ أسۍ یگنیوپویت سنسکار کورِ کران کینٛہہ۔ کیٛازِ اَسہِ چھِ پَتہ، ییٚمۍ یگنیوپویت دھارن کوٚر، أمِس چھُ دھینِک نِتہِ کرم کرُن، أمِس چھُ کِہیٖنۍ کِہیٖنۍ یونہِ چھَلُن، أمِس چھُ سنٛدھیا کرٕنۍ، أمِس چھُ دیو پیٚتٕر دیُن، چاہے أسۍ کروا وٕنکیٚنَس یا نہ چھِ کروا، مگر شاستر چھُ وَنان، ییٚمِس ہسا یونہِ دھارن کوٚر، أمِس ہسا چھُ کینٛہہ مِنِمم کرمُک، دھارمِک کارِ کرُن۔ اَسہِ ٲس پتہ، کیونکہ أمِس ناری شکتی چھُ یہِ 5 یا 4 دۄہن ہٕنٛز پیٖڑا۔ دھرم شاستر چھُ وَنان، گِنتی منٛز، گٔنٛزراونس منٛز چھِ 5 دۄہن ہٕنٛز پیٖڑا آسان أمِس زنانہِ۔ اَمہِ کِنۍ یہِ بِچٲر کِتھ پٲٹھۍ کرِ یہِ انُشٹھان؟ کیازِ یہِ چھُ وَنان، اگر ہسا ییٚمۍ ہسا یگنیوپویت دھارن کوٚر، اگر ہسا پتہٕ سُہ کرِ نہٕ، زن گوٚو ترٛیٚیہِ لٹہِ گایترٛی منتر پران پران یہِ یگنیوپویت چھلہِ نہٕ، یا اگر پیتر آسنس تِمن ترٛیش دِیہِ نہٕ، أمِس ہسا چھُ نرکُک واسی بنان۔ گوٚو، سٲنِس سماجس منٛز ٲس پتہ، ییٚمہِ وِزِ أمِس بِچارِ تکلیٖف آسہِ، یہِ کِتھ پٲٹھۍ کرِ یہِ کرُن؟ اَمہِ کِنۍ چھِ أسۍ نیترُک دۄہٕے چھِ أمۍ سٕنٛدِس مہرازس پُشراوان أمۍ سُنٛد یہِ کرم تہِ، دپان چھِس، بابا، یُس أمِس کرم کھسہِ ہے وۄنۍ خانٛدر کٔرِتھ، یِم کرم ہبا چھِ ژےٚ أمۍ سٕنٛدٮ۪ن دیورٮ۪ن، رِشتن تہٕ پیٚترن، اَتھ پٮ۪ٹھ کرو برونٛٹھ کُن کتھ۔ توے چھُ آسان نیترس تام ترٛلُر، پتہٕ چھُ شِلوٗر آسان۔ مگر اَسہِ چھِ بیٛاکھ چیٖز، أسۍ کۭتیٛاہ مۄلوُن سماج چھِ۔ تۄہہِ آسیو نہٕ لگ بگ زٕہٕنۍ تہِ بوٗزمُت کہِ آز اَژِ نہٕ مٲج کِچنَس، آز کَرِ نہٕ یہِ کینٛہہ۔ کانٛہہ رُت کارِ چھُ نہ، مگر أسۍ ما ہٮ۪کو کٔرِتھ خانٛدر، أسۍ ما ہٮ۪کو میکھل کٔرِتھ، أسۍ ما ہٮ۪کو، کیٛازِ اَمہِ دۄہ چھُنہ یہِ بٮ۪مار، کیٛازِ؟ نمبر 1۔ نمبر 2، یہِ چھُنہٕ تیُتھ چیٖزا، اَمیُک آسہِ ہے برونٛٹھٕے کیلنڈر، وۄنۍ ہسا چھُ 25مہِ، 27مہِ، 28مہِ، 28مہِ، تہٕ تیٚلہِ کَرو نہٕ اَتھ پٮ۪ٹھ۔ أسۍ چھِ کنٹِنیوٗلی ؤریَس کِس ؤریَس کران بٔڑۍ دۄہ، گرا پن دِوان، گرا ستیہ نارائن کران، گرا روٹھ کران، گرا تٔہر کران، گرا کیٛاہ تام کران۔ اَسہِ چھُ آگم شاسترو منٛزے یہِ کٔڑمٕژ وَتھ، یا اَسہِ چھِ ڈایریکشن، کیٛازِ أسۍ چھِ آگم شاسترن پٮ۪ٹھ پکان۔ اَسہِ چھِ ڈایریکشن کہِ تَمی ڈایریکشن انُسار چھِ أسۍ یہِ ژندن ششٹی ہُنٛد ورت تہِ کران۔ اَسہِ چھُ شاسترن منٛز، آگم شاسترن منٛز صاف آمُت وننہٕ، یۄس ناری ہسا ژندن ششٹی ہُنٛد ورت کرِ، أمِس ہسا چھُنہٕ اَمہِ قٕسمُک الپا اشوچ کھسان کِہیٖنۍ۔ گوٚو، سۄ ناری ہسا ہیٚکہِ کانٛہہ تہِ دایوی کارِ کُنہِ تہِ وِزِ کٔرِتھ۔ اَمہِ کِنۍ چھَنہٕ اَسہِ یہِ پتہٕے لگان، یِتھ پٲٹھۍ شیش ہندوٗ سماجس منٛز ییٚمہِ وِزِ یہِ اَمہِ قٕسمُک ژھیٚچر چھُ آسان نارین، تِم چھَنہٕ ہٮ۪کان تَمہِ وِزِ کانٛہہ دایوِ کارِ کٔرِتھ۔ سٲنۍ ناری چھَنہٕ ورجِت، تہِ زَن گوٚو نہٕ ییٚمہِ وِزِ بٮ۪مار آسہِ تہٕ وۄتھو تہٕ تَمہِ وِزِ کَرو ژٔنٛڈی ییٚگۍ۔ نہ، اگر وٕنہِ أسۍ ژٔنٛڈی ییٚگۍ کران چھِ، اگر أسۍ روٹھ کران چھِ، پن چھِ کران یا کانٛہہ بوٚڑ کاج ہون چھِ کران یا میکھل چھِ، اَتھ منٛزٕے گوٚو ناری شکتی زَن گٔے بٮ۪مار۔ أمِس بِچارِ ما چھُ یہِ پتہ، پانَس تام ما چھُ أمِس؟ اچھا، تہٕ یِتھ پٲٹھۍ باقین سماجن منٛز اَتھ چھُ یِوان اشُبھ ماننہٕ، سٲنِس منٛز چھُنہٕ یِوان ماننہٕ، کیٛازِ أسۍ چھِ ژندن ششٹی ہُنٛد ورت کران۔ بھگوان شنکر چھُ پاروتی ونان سموادس منٛز، دپان چھُس، یُس ہبی یہِ ژندن ششٹی ہُنٛد ورت کرِ، یُس ہبی أمِس اَمہِ ماسِک دھرم سۭتۍ اشوچ پیٚیہِ ہے أمِس کنیایہِ یا أمِس ستری، أمِس ہبی گژھِ دوش مُکت۔ کیٛازِ کہِ شاستری چھُ ونان، اگر ہسا اتھ چھچرس منٛز کانٛہہ دایوِ کارِ یی کرنہٕ، تتھ دایوِ کارِ چھُنہٕ پھل آسان کینٛہہ۔ اکھ پرانہِ کتھا چھِ، شونک اوس اکھ ریوٚش اکھ، سُہ اوس ؤریَس منٛز اکہِ لٹہِ نیران نوٚن۔ مٲنۍ تو تُہۍ سانہِ حسابہٕ، سُہ اوس ؤری کِس ؤریَس چھُپِتھ آسان، مگر اکہِ دۄہ اوس سُہ نوٚن نیران۔ یُتھُے سُہ نوٚن اوس نیران، پتہٕ اوس سُہ گژھان، دپان سُہ ہسا اوس ؤریَس منٛز اکی دۄہ انوگرہن کران۔ یُتھُے یہِ شونک ریش أمِس اَمہِ دۄہ، ییٚمہِ دۄہ وۄنۍ أمِس یہِ ورت پھُٹراوُن چھُ، یہِ آو وۄنۍ ونہٕ پٮ۪ٹھ آو یہِ وۄنۍ نگرس منٛز تہٕ ژاو، مٲنۍ تو، سرینگرس منٛز ژاو أکِس گرس۔ سُہ اوس بڑٕ دھارمِک گرٕ، دھرماتما ٲسۍ تِم۔ مگر أمِس زنانہِ چھُ، یہِ چھِ بِچٲر ماسِک دھرمہٕ سۭتۍ پیٖڑِت، أمۍ سٕنٛدِس مہرازس چھِ یہِ پتہ، یہِ چھِ ماسِک دھرمہٕ سۭتۍ پیٖڑِت۔ یپٲرۍ چھُ شونک ریش چھُ ؤریَس منٛز اَکہِ دۄہ ورت پھُٹراوان۔ یُتھُے یہِ آو اَتھ گرس منٛز، اَتہِ چھُ نارملی یَتھ گرس منٛز اَژِ ہے، اَتہِ گوٚژھ آسُن، اَتہِ ٲسۍ نانا پرکار، کیٛازِ یہِ ٲس نہٕ پژھ یِوان، یہِ شونک آو، یہِ اوس وردان دِوان، مگر یہِ اوس بڑٕ تیز سوباوُک۔ اگر کُنہِ قٕسمُک أمِس انادر گژھِ ہے، یہِ اوس شاپ تہِ دِوان۔ أمِس زنانہِ ووٚن أمِس پٔنڈتس، دوٚپنس، "ہے، بہٕ چھَس بٮ۪مار، بہٕ کیٛاہ کرٕ؟" دوٚپنس، "ہے، دم کر، ژٕ مہٕ کر کتھٕے، امہِ کتھِ ہُنٛد اظہارٕے مہٕ کر ژٕ، کیٛازِ کہِ یہِ چھُ شونک آمُت۔ اگر أسۍ دِموس، تَمہِ پتہٕ تہِ دِیہِ وار، اگر نہٕ دِموس، تَمہِ پتہٕ دِیہِ شاپ۔ اس لیے بہتر چھُ ژٕ کر ژھۄپہٕ، کر ژٕ تیٲری۔" کوٚرُکھ وۄنۍ شونک، کھیٛاونووُکھ چاونووُکھ یہِ، تہٕ یہِ درٛاو۔ ترٛےٚ دۄہ گٔے تہٕ یِمن پیوٚو میوٚنٛد دۄشوٕنی بِچارٮ۪ن۔ یِمن پیوٚو زبردست میوٚنٛد، مگر یِم ٲسۍ اننیہ بھگؤتی ہٕنٛدۍ سیوک، بھگؤتی ہٕنٛز پوٗزا ٲسۍ یِم صحیح کران۔ یِمن آو، یِم کینٛہہ وقتا گوٚو، وۄنۍ چھِ یِم میٚنٛدِ سۭتۍ پیٖڑِتھ، یِمن بِچارٮ۪ن چھُنہٕ برونٛٹھ تہِ پکان، یِم ترٛٲے پننیو شُرٮ۪و تہِ تہٕ بٲژو تہِ۔ یِژھ حالت گٔے۔ خٲر، یِمن روٗد نہٕ، یتھ ونو أزۍ کٲٹھۍ پٲٹھۍ کوارنٹاین کیٛاہ گژھِ ہے، مٲنۍ تو تُہۍ، یِمن اوس تیُتھُے سُچویشن، کیٛازِ ییٚمہِ سٕے اتھٕ لاگان تٔمۍ سٕے گژھِ ہے یہِ میوٚنٛد پیٚیہِ ہس۔ مۄخصر آو اکھ ریوٚش اکھ، یِم گٔے جنگلہٕ تہٕ جنگلس منٛز وٕچھو اکھ ریوٚش تہٕ پیٚیہِ تٔمِس پرن تہٕ دوٚپُس، "مہراج۔" تٔمۍ ووٚننکھ، دوٚپُس، "وۄنۍ اَسہِ کَمہِ پاپُک پھل میوٗل یہِ؟" أمۍ ووٚننکھ، "تۄہہِ ہسا چھُو کوٚرمُت شوچِت ان، گوٚو ژھیوٚٹ ان، شٲپِتھ ان، یا یتھ ہسا ہونژٕ لد ان ہسا چھُو تۄہہِ دیُتمُت شونک ریشِس۔ تمیُک نتیٖجہٕ ہسا گوٚو، تۄہہِ ہسا پیوٚو یہِ میوٚنٛد۔" یِمو ووٚن أمِس وِنمر وینتی منٛز، دوٚپُس، "مہراج، اگر أسۍ تٔمِس دِمہو تہٕ گوٚو یہِ، اگر نہٕ دِمہوس، تیٚلہِ کرِ ہے شاپِتھ۔ اَسہِ اوس ہلہِ تہِ شرٛاکھٕے تہٕ بلہِ تہِ شرٛاکھٕے۔" أمۍ ریٚشۍ ووٚن یِمن، دوٚپنکھ، "اہن سا، یہِ چھِ تُہنٛز کتھ پوٚز، یہِ تُہۍ ونان چھِو، یہِ چھُ پوٚز۔" یِمو کوٚر أمِس سٮ۪ٹھاہ وینتی، دوٚپُس، "مہراج، أسۍ کِتھ پٲٹھۍ گژھِ اُدار امہِ بلایہِ نِش؟ اَسہِ کر تہٕ مُکھ، أسۍ گٔژھۍ وۄنۍ ختمٕے گژھٕنۍ، کیٛازِ پیٖڑا چھِ زبردست، پننیو تہِ ترٛٲے۔" أمۍ ووٚن یِمن آگمن ہٕنٛز یہِ کتھ، دوٚپنکھ، یِتھ پٲٹھۍ ہبا چھُ آگمن منٛز لیٖکھِتھ، اگر ہبا کٲنٛسہِ امہِ الپہٕ شوچ نِش مُکت آسہِ گژھُن کٲنٛسہِ نارِ، تٔمِس ہبا پیٚیہِ امہِ ژندن ششٹی ہُنٛد ورت کرُن۔ تہٕ دوٚپہوس، وۄنۍ کیٛاہ مارا کرہو؟ دوٚپنکھ، وِدھی امہِ ژندن ششٹی ہٕنٛدِ ورتٕچ۔ دوٚپنس، تُہۍ کٔرِو یہِ، تۄہہِ ہبا پیٚیوٕ کینٛہس وقتس کرُن، کم از کم پیٚیوٕ 6 ؤرین کرُن۔ 6 ؤرین اگر کٔرِو، یِمو دوٚپنکھ، تۄہہِ چھُو آیُو، تۄہہِ چھُو سٮ۪ٹھاہ راجسی بوگٕنۍ، اگر تُہۍ یہِ ورت کٔرِو۔ یہِ أمۍ دوٚپ، یہِ کیٛازِ چھُ ناری پردھان ورت؟ أمۍ ووٚن، زنانہِ پرٛژھنس، ؤنِو مہراج، کِتھ پٲٹھۍ چھُ ریٚشوت، کِتھ پٲٹھۍ چھُ یہِ ورت کرُن؟ دوٚپنس، اتھ ہبی چھِ کرٕنۍ کٲم، اتھ ہبی چھِ ژٔنٛدرمس تہٕ سِریَس پوٗزا کرٕنۍ۔ اوے چھِ اتھ ونان ژٔنٛدرٕ شیٹھ۔ شیٹھ کیٛازِ چھِس ونان، تہِ تہِ ونو۔ دوٚپنس، اتھ ہبی گژھِ کٲم کرٕنۍ، اتھ منٛز امہِ دۄہ گژھِ، یہِ ہبی چھُ بٲدرٕ پٮ۪ٹھ گٹہٕ پٮ۪ٹھ شیٚیِم، یہِ ہبی چھُ بڑٕ وۄتِم۔ امہِ دۄہ ہبی گژھِ چون وسُن صُبحنس نیٚنٛدرِ، شرٛان دھیان کرُن، شروچہِ شرٛانہِ روزُن۔ پتہٕ ہبی گژھِ کرٕنۍ کٲم، گژھِ اکھ شرٛان ہن کرٕنۍ۔ ییٚمہِ وِزِ ہبی مندیان آسہِ، دُپہر ہیوٗ آسہِ، مٲنۍ تو 12 بجے، 12:30 بجے، امہِ وِزِ ہبی گژھِ چون اکھ شرٛان بیٚیہِ کرُن، مگر تتھ شرٛانس منٛز ہبی گژھِ چون رختہٕ ژندُن کرُن۔ رختہٕ ژندُن گُہُن، تمیُک چھُنہ نیران یِتھ پٲٹھۍ تمیُک ژندُن درٛاو، سُہ اتھ پٲنِس منٛز مِلناوُن، تمہِ سۭتۍ پانس شرٛان کرُن۔ بیٚیہِ ہبی گژھِ رختہٕ ژندُنُے ترٛاوُن گڑس منٛز، تمہِ سۭتۍ ہبی گژھِ بھگوان سِریَس ارگ دیُن، گوٚو پوٗنۍ چڑھاوُن۔ تتھ چھُنہ منتر چھُنہ، نمو دھرمنہِ دانایہ نمہ سویکرت ساکشِنے نمہ پرتیکش دیوایہ شری بھاسکرایہ نمو نمہ۔ چڑھاوُن ہبی گژھِ پوٗنۍ۔ تہٕ پتہٕ ہبی گژھِ شامن بٲگِتھ بیٚیہِ شرٛان کرُن۔ صُبحنس ییٚمہِ وِزِ بھگوانس پوٗنۍ چڑھٲیِو، امہِ وِزِ ہبی گژھِ پھمبہٕ لٔشہِ منٛز، پھمبہٕ لٔش نا کٔژ نا تٔنۍ پہن بنٲو، تمہِ منٛز وُچھ سِریہِ بھگوان سُنٛد درشن کوٚر، تتھ چھِ سِریہِ درشن ونان کرٕنۍ۔ تمہِ سۭتۍ چھُ سِریہِ دوٗش گژھان ختم۔ تمہِ پتہٕ ہبی گژھِ کرٕنۍ کٲم، تمہِ پتہٕ اگر کھیوٚن آسہِ کینٛہہ، مٮ۪وٕ آسہِ کینٛہہ، ہُہ آسہِ کینٛہہ، یہِ گژھِ تمہِ پتہٕ کھیوٚن۔ گوٚو سُہ تۄہہِ خٲطرٕ بنان کِتھ پٲٹھۍ چھُ ورت کرُن۔ صُبحن چھُ وۄتھُن، یہِ چھُنہٕ کڑوا چوتھٕکۍ پٲٹھۍ چھُنہٕ کرُن۔ تہٕ نہ چھُ سُہ سون ورت یِتھ پٲٹھۍ کڑوا چوتھ کران چھِ تِم کمہِ ابھِپرایہِ، یِتھے پٲٹھۍ چھِ أسۍ چھِ شروچہِ شرٛانہِ ورت کران ژنٛدن ششٹی ہُنٛد تمی ابھِپرایہِ، مگر اسہِ چھِ پدھتی شروچہِ شرٛانہِ کرنٕچ۔ أسۍ ما چھِ، سانہِ خٲطرٕ چھِ مَٹھِ دۄد، سُہ چھُ ژھیوٚٹ، سانہِ خٲطرٕ چھُ سُہ ورجِت۔ اسہِ چھُ گۄڈٕنیُک ورت کرُن سُہ مندیانس تام، گوٚو 12 بجہِ تام چھُ اسہِ کرُن سُہ ورت، توٚتام چھَنہٕ اسہِ کِہیٖنۍ کھیوٚن۔ پتہٕ ییٚلہِ أسۍ سِریہِ درشُن کرو، شرٛان، دوٚیِم شرٛان کٔرِتھ، پھمبہٕ مٔنٛزۍ وٕچھو سِریہِ درشُن تہٕ سِریَس ارگ دِمو، تَمہِ پتہٕ ہٮ۪کو أسۍ دۄد چٮ۪تھ تہٕ فرٛوٗٹ چٮ۪تھ، مگر اتھ ورتس منٛز چھِنہٕ نوٗن کھٮ۪وان کینٛہہ۔ مگر پتہٕ یُس شامن یُتھُے ژٔنٛدرٕ درشُن کرو، ژٔنٛدرٕ درشُن گوٚو یُتھُے ژٔنٛدرم کھسہِ، تٔمِس تہِ چھُ تِتھے پٲٹھۍ ارگ دیُن یِتھ پٲٹھۍ سِریَس دیُت۔ تتھ سُہ ارگ دِنہٕ پتہٕ، ژٔنٛدٕر درشُن کرنہٕ پتہٕ چھِ بناوٕنۍ ژۄچہِ ہن، بیٚیہِ دۄدٕ ہن، بیٚیہِ کیٛاہ چھِ یِتھ پٲٹھۍ کھٮ۪وان۔ برونٛٹھ ٲسۍ سانہِ لۄکچار ٲسۍ کھٮ۪وان مٔدریر ژیٹان یا گُڑ بناوان، مگر شروچہِ شرٛانہِ گژھِ یہِ ژوٚٹ کھیٚنۍ، بھگوانس ارپن کٔرِتھ، پتہٕ گژھِ پانہٕ تہِ کھیٚنۍ۔ یہِ چھُ طریٖقہٕ یِمو کٔر 6 ؤرین کٔر ییٚمۍ یہِ۔ 6 وُہٕرۍ گٔے یہِ وارٕ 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 گٔے یِم۔ ترٛیٚیِمہِ ؤریہِ پٮ۪ٹھَے ہیٚژٕن أمِس یہِ بٮ۪مٲرۍ ژَلٕنۍ، دوٗر گژھٕنۍ۔ شیٚیِمہِ ؤریہِ ٲس یہِ پریپوٗرن سۄستھ۔ أمۍ دوٚپنَس، گٔے أمِس ریٚشِس، دوٚپُس، "وۄنۍ کیٛاہ مارا کَرو؟" دوٚپنَکھ، "وۄنۍ چھُ اَتھ وِدِوت پوٗرٕ کَرُن اُدیاپن۔" گوٚو، یہِ چھُ وۄنۍ اَتھ چھُ وِسرجن کَرُن، سۄ چھِ الگ وِدھی۔ دوٚپنَس، "اَسہِ چھِ وۄنۍ پنٛنیو باندھوو نِش چھِ أسۍ چھوٗٹیمٕتۍ۔" دوٚپنَس، "یُتھُے ژٕ یہِ وِسرجن اَتھ کَرَکھ، تیُتھُے رَٹھ بیٚیہِ سنکلپ، بہٕ کَرٕ بیٚیہِ۔ یِموٕے ژٕ چھَکھ ترٛٲومٕژ، تِمَے پَکنَے ژےٚ پَتہٕ پَتہٕ۔ ژےٚ ہبی روزی اتینت گرٛہستُک سۄکھ، بیٚیہِ ہبی گژھی ژےٚ ابھیودے، کیٛاہ چھِ دَپان، شُرٮ۪ن ہُنٛد تہِ تہٕ مہراز سُنٛد تہِ۔" یہِ چھِ اَکھ کَتھ۔ دوٚیِم کَتھ چھِ یَپٲرۍ کہِ اَکھ رازٕ اوس، پَتہٕ چھِ، کیٛازِ یہِ چھُ سٮ۪ٹھاہ وقت گوٚو، پَتہٕ چھُ اَکھ رازٕ آسان، تٔمِس چھِ وَنان چِترتھ۔ تٔمِس رازَس، چِترتھی ٲس أمِس زَنان، یہِ ٲس سٮ۪ٹھاہ سۄندر، سٮ۪ٹھاہ سۄندر۔ یہِ اوس مزٲقی رازٕ، یہِ چِترتھ۔ مگر رازن آسہٕ آسان سٮ۪ٹھاہ زنانہٕ، أمِس چِترتھس ٲس نہٕ أمِس چِترتھی بغٲر پسنٛدٕے کانٛہہ کھسان۔ أمِس ٲس نہٕ باسانٕے تٔمۍ سٕنٛدِس پٲزارس برابر کانٛہہ۔ أمِس ٲسۍ سٲری ونان، یہِ اوسُکھ ونان، "مےٚ نسا چھنہٕ دوٚیِم چِترتھی یِوان۔" اَکہِ دۄہ آو اکھ مُنیٖور أمۍ سٕنٛدِس دربارس منٛز۔ چوٗنٛکہِ یہِ اوس سٮ۪ٹھاہ سنتوش اوس أمِس۔ یہِ اوس تِمو رازو منٛز یِم رازٕ نہٕ وَنان ٲسۍ، منٛگان ٲسۍ کینٛہہ ریٚشَن۔ یہِ مُنِور آو، أمۍ کٔر أمِس سٮ۪ٹھاہ سیوا، أمۍ کوٚر أمِس سٮ۪ٹھاہ آدر مان۔ تہٕ وۄنۍ یُتھُے یہِ درٛاو، دَکھِنا دِژنَس کیٛاہ تام، کوٚرنَس سٮ۪ٹھاہ، کوٚرنَس پَنٕنۍ کِنۍ۔ أمۍ مُنِوَرَن ووٚن أمِس، راز ریٚش ووٚننَس، ووٚننَس، "وَن سا ژِترَس، ژےٚ کیٛاہ گژھی؟" دوٚپنَس، "مہراج، مےٚ چھُ چون انُگرہ، مےٚ کیٛاہ گژھِ؟ مےٚ چھُ مہالکشمی تہِ، سرسوتی تہِ ییٚتی۔" وۄنۍ ییٚلہِ أمۍ زیادٕ آگرہ کوٚرنَس، یہِ اوس نا مذٲقی، أمۍ ووٚننَس، "ہے، ژٕ وَن تہٕ مےٚ تیٚلہِ، مےٚ کیٛازِ أمِس چِترتھی، یۄس مےٚ یہِ زنان چھِ، مےٚ کیٛازِ أمۍ سٕنٛز زبردست ماے؟ بہٕ چھُس نہٕ أمۍ سٕنٛدِ بغٲر ہٮ۪کان سوٗنٛچتھٕے کینٛہہ۔" أمِس ریٚشِس آو اَسُن۔ دوٚپنَس، "ژےٚ کیٛاہ گژھی یہِ زٲنِتھ؟" دوٚپنَس، "بہٕ چھُس پنٛنہِ منو وِنود، گوٚو پنٛنہِ خوشی خٲطرٕ یَژھان زانُن، اَتھ تہِ آسہِ کینٛہہ نَتہٕ کینٛہہ کارَن۔" أمۍ نیوٗ یہِ واپَس، ووٚننَس، "بَبا، ژٕ ہا اوسُکھ اَکہِ وقتہٕ، ہا اوسُے ژےٚ اَکھ، یہِ ہا اوسَن شوٗنَک ریٚش ہا اوس آمُت چٲنِس گَرَس منٛز، ژٕ ہا اوسُکھ اَکھ سادٕ سادارَن اِنسان، بیٚیہِ ٲس چٲنۍ یہِ زَنان۔ تہٕ ژےٚ ہا ووٚنُتھ، یہِ مےٚ تۄہہِ کَتھ ؤنمو، ژےٚ ہا ووٚنُتھ زَنانہِ، ژٕ تھاو کھٔٹِتھ پَنُن دود۔ تہٕ تٔمۍ ہا کوٚر، پَتہٕ ہا میوٗلوُ تۄہہِ، پَتہٕ ہا کوٚروُ تۄہہِ وَرت۔ تۄہہِ ہا کوٚروُ اَکھ وَرت، تَمہِ سۭتۍ ہا گٔیوٕ ٹھیٖک۔ پَتہٕ ہا کوٚروُ تۄہہِ بیٛاکھ وَرت، تَمہِ سۭتۍ ہا گٔیوٕ تۄہہِ سگی سَمبٔنی۔ پَتہٕ ہا کوٚروُ تۄہہِ بیٚیہِ لَٹہِ وَرت۔ تَمیُک پھل ہا چھُ یہِ، چانہِ زَنانہِ ہا میوٗل یہِ پھل، ژٕ ہا بَنیوکھ رازٕ تہٕ چٲنۍ زَنان بَنے چِترتھی، ژٕ ہا بَنوکھ چِترتھ۔ اَمیُک پھل ہا چھُ، ژٕ ہا چھُکھ نہٕ ہٮ۪کان أمِس چِترتھی بغٲر زِندَے روٗزِتھ۔ تۄہہِ ہا روٗزِو چِرکالَس تَتھ زِندٕ۔ تۄہہِ ہا بوٗگِو اتینت سۄکھ، کیٛاہ تۄہہِ ہا چھُو اَمہِ چندن ششٹھی ورتُک پالن کوٚرمُت۔ یہِ ہا چھُ ییٚتہِ تَمہِ کُے پھل۔ تہٕ تَمی کِنۍ ژےٚ یوت چھے نہٕ پریٖتی، چِترتھی یۄس چھِ، أمِس تہِ ہا چھِ اتینت چٲنۍ پریٖتی۔ تۄہہِ ہا چھُو دو جسم تہٕ ایک جان۔ وۄنۍ چھُنہٕ یوتُے، یِم ہا چٲنۍ شُرۍ چھِ، تِم تہِ ہا چھِ سٮ۪ٹھاہ ژےٚ، یہِ چھُس وَنان مُنِوَر تہِ چھُ پوٚز۔ مےٚ ہسا آیو منَس منٛز، یہِ چھُ آسان سٮ۪ٹھاہ بوٚڑ اَمہِ وِزِ وۄنۍ گوٚمُت رازٕ۔ مےٚ ہسا آیو منَس منٛز، مےٚ چھُ چِترگُپت نیٚچوٗ، بہٕ کَرٕ أمِس یہِ راج حوالہٕ۔ مےٚ ہسا یُتھُے أمِس ووٚن، أمۍ ہسا ووٚن مےٚ، اگر ژےٚ یہِ دوٚیمہِ لَٹہِ یہِ کَتھ ؤنِتھ، بہٕ ژھٕنہٕ پَنٕنۍ گردن ژٔٹِتھ۔ پَتہٕ ہسا اوس چِترانٛگد مےٚ بیٛاکھ نیٚچوٗ، مےٚ ووٚن تٔمِس، چون بوے چھُنہٕ رَٹان، وَلہٕ ژےٚ دِمَے بہٕ یہِ راج، بہٕ نیرٕ، مےٚ کٔرۍتو مُکت۔ تٔمۍ ہسا ووٚننم، ژٕ کر کٲم، ژٕ مارُن بوٚڑ تہِ نیٚچوٗ تہِ تہٕ مےٚ تہِ مار تہٕ۔ أسۍ ہٮ۪کان چھِنہٕ یہِ سمسار چانہِ بغٲر سوٗنٛچتھٕے۔ ووٚنُس، مےٚ چھِ تِتھۍ سۄپاتھر راجہِ، سۄپاتھر راج کُمار زامٕتۍ۔ بہٕ ہسا چٲنۍ مُنِوَر، چٲنۍ کَتھ ہسا چھِ پٔز۔ أمۍ ووٚن أمۍ مُنِوَرَن، دوٚپنَس، اگر ہا ژےٚ یُتھُے پھل، یُتھُے جیٖوَن گژھی، تیٚلہِ تہِ بہٕ کَرٕ بہٕ، وَنہٕ بہٕ زَنانہِ، سۄ کَرِ چندن ششٹھی ہُنٛد ورت۔ اگر ہا وۄنۍ موکش تہِ گژھی، تیٚلہِ تہِ وَن تٔمِس زَنانہِ، سۄ ہا تھاوِ مَنَس منٛز، مےٚ گژھِ موکش رٲنِس سان گژھُن۔ گوٚو، یۄس یہِ چندن ششٹھی ہُنٛد ورت چھُ، اَمہِ سۭتۍ چھُ یہلوکی سۄکھ تہِ میلان، یِتھ پٲٹھۍ گۄڈٕنیتھ یِمن میوٗل، تہٕ پرلوکی سۄکھ تہِ میلان، سمسٲری سۄکھ تہِ میلان۔ اکھ گوٚو یہِ۔ دوٚیِم، اَتھ کیٛازِ چھِ وَنان یہِ ژٔنٛدرٕ شیٹھ تہٕ أمۍ کیٛاہ ووٚن أمِس، یہِ شیٹھ کیٛاہ گوٚو؟ چھُنہ ژٔنٛدرٕ شیٹھ، گٔے نہ شیٹھ گوٚو، یہِ گوٚو نہٕ، أسۍ چھِ اپبھرٛنٛش ششٹھی چھُ شیٹھ گوٚمُت، نہ، یہِ چھُ ژٔنٛدرٕ شیٹھ۔ وٕچھِو سا، أکِس شاستر چھُ وَنان، أکِس زَنانہِ ہسا چھُ ماسِک دھرم آسان 5 دۄہَن۔ اَتھ کٔرۍتو ضربہِ 12، کٔژ سا گٔے؟ گٔے 60۔ دَپان، یُس ہسا اَمہِ چندن ششٹھی دۄہ 60 لَٹہِ شرٛان کَرِ، تٔمِس ہبا یُس یِمن 60 دۄہن ہُنٛد یہِ اسوستُک یا اشوچ، الپ اشوچ چھُ آسان، یہِ ہبا اَمہِ نِش ہبا چھُ یہِ مُکت گژھان۔ أمِس ہبا چھُنہٕ پٮ۪وان یہِ اشوچ کینٛہہ۔ گوٚو، اگر 60 لٹہِ یہِ شرٛان کرِ اَمہِ دۄہ، تہٕ أمِس ہبا چھُ یِمن 60 دۄہن ہُنٛد چھیٚچر دوٗر گژھان۔ گوٚو، اگر تہِ کیٛاہ گوٚو، اگر یہِ مطلب بتہٕ کھنن بٮ۪مار گٔے بِچٲر، یا بتہٕ کھنن کیٛاہ، یہِ چھُ شب بٮ۪مار گژھُن، یہِ ٲسِن ہر کٲنٛسہِ گژھُن، اَمی سۭتۍ چھِ ششٹھی ہُنٛد پالنا گژھان، اَمی سۭتۍ چھُ ششٹھی ہُنٛد نِرمان گژھان۔ اگر ہبا أمِس کانٛہہ دعوی کارِ کران کران یِتھ پٲٹھۍ ہُہ ساد آو تہٕ أمۍ دیُتنَس بتہٕ، أمِس بِچارِس ٲسا پتہ بہٕ گژھٕ بٮ۪مار۔ اگر ہبا أمِس کانٛہہ تہِ دعوی کارِ کران کران یہِ اَمہِ قٕسمُک اشوچ پیوٚو، اَمہِ قٕسمُک چھیٚچر پیوٚو، أمِس ہبا کھسہِ نہٕ سُہ پاپ کِہیٖنۍ۔ وۄنۍ کیٛاہ کرو ماڈٲرٕن ورلڈس منٛز؟ وۄنۍ ما بیٚہمو أسۍ باتھ روٗمسٕے منٛز تہٕ لاگو شرٛان کرٕنۍ؟ وٕچھِو کیٛاہ چھُ کرُن۔ ترٛیٚیہِ لٹہِ چھُ اَسہِ شرٛان کرنُے کرُن۔ صُبحنس کوٚر شرٛان، لۄکٹہِ گِلاسہٕ سۭتۍ ترٛٲے پانس 60 گِلاس، 20 گِلاس صُبحن کہِ شرٛان۔ پتہٕ یُس دُپہرُک شرٛان چھُ کرُن، اَمہِ وِزِ کٔر کٲم، وۄنۍ دُپہر کِس شرٛانس چھُ چوٗنٛکہِ سِریَس چھُ ارگ دیُن، اَتھ منٛز چھُ آسان ترٛاوُن رختہٕ ژنٛدُن۔ رختہٕ ژنٛدُن گوٚو وۄزُل ژنٛدُن۔ رختہٕ ژنٛدُن چھُ ویسے یِوان ماننہٕ بڑٕ، یہِ چھُ بڑٕ شۄد یِوان ماننہٕ۔ اَتھ ہٮ۪کو بیٚیہِ تہِ کینٛہہ ترٛٲوِتھ رَکھٕ ژَننہٕ بغٲر، مگر رَکھٕ ژَنُن چھُ ترٛاونُے ترٛاوُن۔ اَمہِ رَکھٕ ژَنَس سۭتۍ ترٛٲوِتھ بیٚیہِ 20 لوٹہٕ، گٔے نا 40 لوٹہٕ، گٔے یِم 40 شرٛان۔ پَتہٕ یُس شام پٔتۍ تُہۍ شرٛان کٔرِو، تَمہِ وِزِ ترٛٲوِتھ بیٚیہِ 20 لوٹہٕ، گٔے یِمَے گٔے 60 شرٛان۔ کیٛازِکہِ ہمیشہِ چھُ دھرمشاستر چھُ وَنان، یہِ ہسا یہِ وٮ۪ژارُن گژھِ۔ گوٚو، یِم 60 شرٛان، یِم آیہِ ترٛٮ۪ن شرٛانَن منٛز آیہِ یِم 60 شرٛان، تہٕ أسۍ گٔے مُکت۔ شرٛدھاوان لبھتے گیانم۔ بھگوت گیتا منٛز چھُ لیٖکھِتھ، گیان ہسا چھُ پاتر سٕنٛدِ خٲطرٕ۔ یہِ مےٚ یہِ ووٚن، یہِ چھُ شرٛدھاوانن ہٕنٛدِ خٲطرٕ۔ اشرٛدھاوانن چھِ پَیی پَتہٕ کیٛاہ چھُ کَرُن۔ گوٚو، میٛٲنۍ وٮ۪نتی چھِ، یِمن کورٮ۪ن رُت مہراز گژھِ آسُن تہٕ پَتہٕ گژھِ سُکھی دامپتہِ جیٖوَن پرٛاپت سپدُن۔ تِمن کورٮ۪ن پَزِ ژَندَن ششٹھی ہُنٛد ورٛت کَرُن۔ یہِ پَزٮ۪کھ پَتہٕ، اگر اَتھ چھُ لیٖکھِتھ شیٚیہِ ورٛتہِ پَتہٕ گژھِ وُدیاپَن کَرُن، مگر پَتہٕ گژھِ بیٚیہِ رَٹٕنۍ۔ پَتہٕ گژھِ بیٚیہِ رَٹٕنۍ، کیٛازِ یہِ چھُ بھوگ تہِ تہٕ موکش تہِ۔ یہِ چھُ یہلوکی سۄکھ تہِ تہٕ پرلوکی سۄکھ تہِ دِنہٕ واجِنۍ۔ یہِ گژھِ، اگر شیٚیِم یی نہٕ پوٗرٕ، تیٚلہِ گژھِ نہٕ منساوٕنۍ۔